اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Dear students, we are studying the geography and so far we were studying maps. Today we are going to take up one more chapter, namely major domains of the earth, and the chapter occupies the number 5th in your textbook. Dear students, this chapter gives you a detailed idea of all these four domains of the earth. First of all, we will discuss about lithosphere. The solid portion of the earth consists of rocks and soil is known as lithosphere. It consists of rocks from the crust and layers of soil which consists of nutrient elements. These nutrient elements sustain organisms on the earth. The earth's surface is divided into huge land masses called continents and huge water bodies known as oceans. All the oceans of the world are connected. The sea water level is the same in all the areas. The elevation of the sea level is taken to be zero and altitudes of other places are measured from here. The highest mountain peak on the earth is Mount Everest with a height of 8,848 meters above the sea level. The Mariana Trench in the Pacific Ocean with a depth of 11,022 meters. It is the deepest oceanic trench on earth. ٹاٹھو بچو، اوترٕ پوٚر اَسہِ تھوڑا کینٛہہ اَتھ چیپٹرُک۔ ووٚنمو مےٚ تۄہہِ کُس کُس میجر ڈومین چھُ أرتھُک۔ تِم چھِ ژور، یِم مےٚ تۄہہِ برٛیٖفلی مٮ۪نشَن کٔرمو۔ آز چھَس ما بہٕ تۄہہِ دِوان detailed introduction. In other words, broadly کَرمو بہٕ تۄہہِ یِم ایٚکٕسپلین۔ گۄڈٕنٮ۪تھٕے کُس ڈومین تُل مےٚ؟ میجر ڈومین أرتھُک، لِتھوسفیَر۔ تہٕ لِتھوسفیَر گوٚو سُہ پورشن یَتھ منٛز زَن چھِ راکٕس، یُس کنسِسٹ چھُ کران rocks, consists of rocks and soil۔ أتھی چھِ وَنان lithosphere. It consists of rocks and soil and it is known as lithosphere. تہٕ یِم یِم راکٕس چھِ آسان، یِم چھِ آسان کَمہِ لیَرٕکۍ؟ کرٛسٹ یُس لیَر چھُ، گۄڈٕنیتھ تۄہہِ آسو پَرو أسۍ اِنشاء اللہ برٛونٛہہ برٛونٛٹھ کلاسَن منٛز۔ کرٛسٹ یُس لیَر چھُ زٔمیٖنُک، یہِ چھُ گۄڈٕنیُکُے کرٛسٹ، گۄڈٕنیُکُے لیَر۔ کرٛسٹ یُس لیَر چھُ زٔمیٖنُک چھُ یہِ لیَر، یہِ چھُ گۄڈٕنیُکُے لیَر۔ پَتہٕ چھِ یِتھ پٲٹھۍ تۄہہِ آسیو پَتہ، ییٚلہِ بِنیُل چھِ یِوان وٕچھنہٕ، پَتہٕ چھِ وٕچھان اَمی ذٔریعہٕ، لیَرو ذٔریعہٕ چھِ یِوان وٕچھنہٕ یہِ کَتھ ڈیٖپیسٹ پویِنٛٹَس پٮ۪ٹھ چھِ۔ یِتھ پٲٹھۍ لیَرٕز چھِ کرٛسٹ، مٮ۪نٹَل، کور، زٔمیٖنٕکۍ لیَر چھِ یِم۔ یِتھَے پٲٹھۍ چھِ کرٛسٹ یُس لیَر چھِ، یہِ چھِ، it consists of rocks from the crust. کَمہِ پٮ۪ٹھُک چھُ یہِ؟ کرٛسٹُک چھُ یہِ، مگر أتھۍ منٛز چھُ آسان راکٕس تہٕ بیٚیہِ چھُ آسان اَتھ منٛز میٚژ تہِ۔ أتھی منٛز چھُ آسان پَتہٕ نیوٗٹرِیَنٹ ایٚلِمٮ۪نٛٹٕس تہِ۔ یِم ایٚلِمٮ۪نٛٹٕس سۭتۍ، یِم اَتھ ایٚلِمٮ۪نٛٹٕس چھِ منٛز، اَتھ أرتھَس منٛز یِم ایٚلِمٮ۪نٛٹٕس چھِ کَنٹین چھِ کَران یہِ أرتھ، یِمَن ایٚلِمٮ۪نٛٹَن ہُنٛد چھُ، تَمی سۭتۍ چھِ سَسٹین آرگَنایزَمٕز ہٮ۪کان کٔرِتھ یَتھ أرتھَس پٮ۪ٹھ۔ مطلب، اَمی سۭتۍ چھِ یَتھ پٮ۪ٹھ ہٮ۪کان زُو زٲژ ٲسِتھ۔ زُو زٲژ چھِ اِہِنٛدِ، تَوَے چھِ لایف یَتھ پاسِبٕل، یَتھ زٔمیٖنَس پٮ۪ٹھ، کیٛازِکہِ it consists of those elements, those nutrient elements۔ یِمو سۭتۍ چھِ پَتہٕ سَسٹین آرگَنایزَمٕز کَران یَتھ أرتھَس پٮ۪ٹھ۔ بیٚیہِ چھُ یہِ أرتھ آمُت ڈِوایِڈ کرنہٕ بَڑٮ۪ن بَڑٮ۪ن لینٛڈ ماسَن منٛز، یِمَن زَن وَنان چھِ بَرِ اعظم تہٕ بحرِ اعظم۔ بَرِ اعظم گوٚو کانٹِنٮ۪نٛٹٕس تہٕ بحرِ اعظم گوٚو اوشَنٕز۔ تہٕ اَکھ چھُ کانٹِنٮ۪نٛٹَن منٛز یہِ ڈِوایِڈ گوٚمُت، تقسیٖم گوٚمُت، بیٚیہِ واٹَر باڈیٖزَن منٛز۔ کانٹِنٮ۪نٛٹٕس چھُ تہٕ سَتھ، یِتھَے پٲٹھۍ چھِ واٹَر باڈیٖز، یِمَن اوشَنٕز چھِ وَنان، تِم چھِ پانٛژھ، تِم کَرو أسۍ لیٹر آن ڈِسکَس۔ تہٕ یِم چھِ پانہٕ ؤنۍ اِنٹَر کَنٮ۪کٹِڈ، یِم چھِ، سوری، یِم چھِ پانہٕ ؤنۍ کَنٮ۪کٹِڈ۔ دُنیاہٕکۍ تہِ یِم اوشَن چھِ، یِم چھِ پانہٕ ؤنۍ کَنٮ۪کٹِڈ۔ تہٕ یُس یہِ سی واٹر لیول چھِ، یہِ چھُ آسان ہِشی، ہر کُنہِ ایریازَس منٛز چھُ آسان سی واٹر لیول ہِشی۔ سی یِچ یُس یہِ واٹر لیول چھِ آسان، یہِ چھِ آسان ہر کُنہِ ایریاہَس منٛز ہِشی۔ اَمی پٮ۪ٹھ چھِ یِوان میجرمٮ۪نٛٹ کرنہٕ، کیٛازِکہِ یہِ چھُ آسان ساروِیو کھۄتہٕ لویسٹ لیَر، لویسٹ لیول چھُ آسان یِہوٚے۔ اَتھ چھِ یِوان کَنسِڈَر کرنہٕ زیٖرو۔ اَمی پٮ۪ٹھ چھِ یِوان پَتہٕ میجرمٮ۪نٛٹ کرنہٕ، کیٛازِکہِ یُس یہِ سی واٹر لیول چھِ آسان، یہِ چھِ آسان ہر کُنہِ جایہِ ہِشی۔ تَوَے چھِ أسۍ وَنان ہایَر آلٹِچوٗڈٕس میجرمٮ۪نٛٹ چھِ نِوان سی لیولہِ پٮ۪ٹھٕے۔ تہٕ پَتہٕ آسیو تۄہہِ پَتہ، مےٚ کوٚر ییٚتٮ۪تھ مٮ۪نشَن ہایَسٹ ماوُنٛٹین پیٖک کُس چھُ زٔمیٖنَس پٮ۪ٹھ، سُہ چھُ ماوُنٛٹ ایٚورَسٹ۔ اَتھ کۭژاہ ہایِٹ چھِ؟ اَتھ چھِ 8848 میٖٹٲرٕس چھِ یہِ ایبو the C level. ساروِیو کھۄتہٕ ڈیٖپیسٹ میریٖن چھِ، ڈیٖپیسٹ اوشینِک ٹرٛٮ۪نٛچ زٔمیٖنَس پٮ۪ٹھ کُس چھُ؟ یہِ چھِ میرینا ٹرٛٮ۪نٛچ۔ یہِ کَتھ اوشینَس منٛز چھِ؟ یہِ چھِ پیسَفِک اوشینَس منٛز۔ اَتھ کۭژاہ ڈٮ۪پتھ چھِ؟ اَتھ چھِ 11,022 میٖٹٲرٕس چھُ اَتھ ڈٮ۪پتھ، اَتھ میرینا ٹرٛٮ۪نٛچَس۔ یہِ کَتھ منٛز چھِ؟ بیٚیہِ کَرمو بہٕ تۄہہِ رِپیٖٹ، یہِ چھِ پیسَفِک اوشنَس منٛز۔ اَتھ کۭژاہ ڈٮ۪پتھ چھِ؟ اَتھ چھِ 11,022 میٖٹٲرٕس۔ وۄنۍ پَکو أسۍ برٛونٛہہ کُن۔ Now I will discuss about the continents of the world. There are seven continents on the earth which are separated by water bodies. They are Asia. Asia is the largest continent in the world and covers one third of the total land area of the earth. It lies in the eastern hemisphere and the Tropic of Cancer passes through it. Asia is separated by the Ural Mountains from the continent of Europe. The combined land mass of Asia and Europe has been given the term Eurasia. تۄہہِ ووٚنمو مےٚ گۄڈٕنٮ۪تھٕے، بہٕ کیٛازِ کران چھَس یِم کانٹِنٮ۪نٛٹٕز ڈِسکَس، کیٛازِ کَرٕ بہٕ لِتھوسفیرَس منٛز؟ کیٛازِکہِ لِتھوسفیرَس منٛز چھُ لینٛڈ ماسز یِوان۔ ہایڈروسفیر یِژ پٲرۍ أسۍ پَرو، تِژ پٲرۍ کَرو أسۍ اوشَنَن ہُنٛد ذِکِر۔ لِتھوسفیرَسَے منٛز گژھِ کانٹِنٮ۪نٛٹَن ہُنٛد ذِکِر، کیٛازِکہِ کانٹِنٮ۪نٛٹٕس گٔے براعظم۔ کانٹِنٮ۪نٛٹٕس چھِ یِوان لِتھوسفیرَس منٛز، یِتھ پٲٹھۍ اوشَنٕز یِن ہایڈروسفیرَس منٛز، کانٹِنٮ۪نٛٹٕس یِن لِتھوسفیرَس منٛز۔ مےٚ ووٚنمو تۄہہِ گۄڈٕنٮ۪تھٕے، کانٹِنٮ۪نٛٹٕس چھِ سَتھ۔ یِم چھِ اَکھ أکِس نِش الگ الگ آمٕتۍ کرنہٕ۔ کَمو سۭتۍ؟ واٹر باڈیٖزو سۭتۍ۔ گۄڈٕنیُکُے کانٹِنٮ۪نٛٹ کوٚر مےٚ ییٚتٮ۪تھ ڈِسکَس، ووٚنُم، مٮ۪نشَن کوٚرُم ایشیا۔ ایشیا چھِ ساروِیو کھۄتہٕ بوٚڑ کانٹِنٮ۪نٛٹ دُنیاہَس منٛز۔ تہٕ أمۍ کۭژاہ چھِ روٚٹمُت زٔمیٖنَس پٮ۪ٹھ، کۭژاہ جاے چھِ أمۍ رٔٹمٕژ؟ أمۍ چھِ روٚٹمُت زٔمیٖنُک حصہٕ وَن تھٲڈ۔ یہِ کَتھ سفیرَس منٛز چھِ؟ یہِ چھِ ایٖسٹٔرٕن ہیمِسفیرَس منٛز، تہٕ اَتھ منٛز اَمہِ کانٹِنٮ۪نٛٹ تھرٛوٗ کُس چھُ پاس گژھان؟ Tropic of Cancer. یہِ کَمہِ سۭتۍ چھِ گژھان سیپریٹ؟ کَمہِ ماوُنٛٹین رینج سۭتۍ چھِ گژھان یہِ سیپریٹ؟ یوٗرل ماوُنٛٹینو۔ کَتھ کانٹِنٮ۪نٛٹَس نِش چھِ گژھان یہِ سیپریٹ؟ یوٗرپَس نِش چھِ گژھان۔ کَمہِ ماوُنٛٹین رینج سۭتۍ سیپریٹ؟ یِمَن کیٛاہ چھُ ناو تِمَن ماوُنٛٹینَن؟ یوٗرل ماوُنٛٹینٕز۔ تہٕ کمباینٕڈ لینٛڈ ماسز، أمِس اِکوَٹَے چھِ أمۍ ایشیاہَس تہٕ یوٗرپہٕ کانٹِنٮ۪نٛٹَس وَنان، اَتھ چھُ آمُت ناو دِنہٕ Eurasia. Second continent is Europe. دوٚیِم کانٹِنٮ۪نٛٹ چھِ Europe. This continent is bounded by water on three sides. It lies west of Asia and is smaller than it. The Arctic Circle passes through it. تہٕ وۄنۍ کُس کانٹِنٮ۪نٛٹ ووٚن مےٚ؟ وۄنۍ ووٚن مےٚ یوٗرپ۔ یوٗرپ چھُ سُہ کانٹِنٮ۪نٛٹ، سُہ براعظم یُس زَن ؤلِتھ چھُ آبو سۭتۍ ترٛیٚشوَیو سایڈو کِنۍ۔ یہِ کَتھ کُن چھُ، کَمہِ سایڈٕ چھِ ایشیاہَس لاے کران؟ ویسٹ آف ایشیا چھِ۔ یہِ چھِ بیٚیہِ ایشیا کھۄتہٕ لۄکُٹ۔ ایشیا یِتھ پٲٹھۍ ساروِیو کھۄتہٕ بوٚڑ کانٹِنٮ۪نٛٹ چھُ، یوٗرپ چھُ اَمہِ کھۄتہٕ لۄکُٹ۔ اَتھ کِنۍ کُس چھُ گژھان؟ یوٗرپ کانٹِنٮ۪نٛٹ کُس، یوٗرپ کانٹِنٮ۪نٛٹ کِنۍ کیٛاہ چھُ پاس گژھان؟ اَمہِ کِنۍ چھُ گژھان، یوٗرپ کانٹِنٮ۪نٛٹ کِنۍ چھُ پاس گژھان Arctic Circle. Next one is Africa. Third continent کُس چھُ؟ تھٲڈ چھُ افریقہ۔ گوٚبریو، یِم چھُو تۄہہِ یاد تھاوٕنۍ۔ مےٚ ووٚن گۄڈٕنٮ۪تھٕے کانٹِنٮ۪نٛٹ چھِ سَتھ، بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ گۄڈٕنیُک چھُ ایشیا، ایشیا چھُ ساروِیو کھۄتہٕ لارجسٹ کانٹِنٮ۪نٛٹ۔ دوٚیِم چھُ یوٗرپ، دوٚیِم ووٚنمو مےٚ، سَمجھومو مےٚ تۄہہِ یوٗرپ۔ ترٛیٚیِم چھِ افریقہ۔ یِتھ پٲٹھۍ مےٚ ووٚن، یہِ ہسا یہِ ایشیا چھِ لارجسٹ کانٹِنٮ۪نٹ، یوٗرپ چھِ سُمالر ایشیا کھۄتہٕ۔ یُس ایفریٖکا چھِ، یہِ چھِ سیکنڈ لارجسٹ کانٹِنٮ۪نٹ۔ ایفریٖکا چھِ second largest continent. It is the second largest continent in the world and the only continent in the world through which the Tropic of Cancer, the equator and the Tropic of Capricorn pass. It is bounded on all sides by seas and oceans. The major part of the continent lies in the northern hemisphere. World's largest river, the Nile, flows through Africa. The largest and hottest desert in the world, Sahara, is situated here. تہِ مطلب ایفریٖکا کیٛاہ چھِ؟ ایفریٖکا چھُ سیکنڈ لارجسٹ کانٹِنٮ۪نٹ دُنیاہُک۔ تہٕ یہِ چھُ اَکُے کانٹِنٮ۪نٹ، یہِ چھُ سُہ وٲحد کانٹِنٮ۪نٹ ییٚمہِ کِنۍ پاس چھِ گژھان ٹراپِک آف کینسر تہِ، اِکویٹر تہِ، ٹراپِک آف کیپرِکارن تہِ۔ یہِ چھُ ؤلِتھ سایڈو کِمو سۭتۍ؟ سمندرو سۭتۍ تہِ، اوشینو سۭتۍ۔ تہٕ ییٚمہِ کانٹِنٮ۪نٹُک میجر حصہٕ کَتھ منٛز چھُ پٮ۪وان؟ ناردرن ہیمِسفیرَس منٛز۔ ساروِیو کھۄتہٕ بوٚڑ، لانٛگیسٹ رِور چھَس بہٕ مٮ۪نشَن کَران، لارجسٹ نہٕ کینٛہہ، لانٛگیسٹ رِور، یَتھ زَن ناو چھِ رِور نایِل، سُہ چھُ أتھی ایفریٖکاہَس منٛز فلو گژھان اَپٲری۔ بیٚیہِ ساروِیو کھۄتہٕ بوٚڑ بار گرم ڈیزٲرٹ یُس چھُ، سہارا ڈیزٲرٹ، ییٚمیُک تۄہہِ ناو آسیو بوٗزمُت، تہٕ سُہ چھُ أتھی منٛز situated in the African continent. Next is North America. بیٛاکھ کانٹِنٮ۪نٹ کُس چھُ گوٚبریو؟ North America. North America is linked to South America by the Isthmus of Panama. It is the third largest continent in the world and lies completely in the northern and western hemispheres. تہٕ سیکنڈ لارجسٹ کُس؟ سیکنڈ لارجسٹ چھُ ایفریٖکا۔ یُس نارتھ امریکہ چھُ، یہِ چھُ تھٲرڈ لارجسٹ۔ مطلب اگر ساروِیو کھۄتہٕ بوٚڑ چھُ ایشیا، پتہٕ چھُ سیکنڈ لارجسٹ چھُ ایفریٖکا، تھٲرڈ لارجسٹ چھُ نارتھ امریکہ۔ نارتھ امریکہ کَمہِ سۭتۍ چھُ لِنک؟ ساوُتھ امریکہ سۭتۍ، اِسمس آف پاناما سۭتۍ۔ یہِ چھُ تھٲرڈ لارجسٹ کانٹِنٮ۪نٹ نارتھ امریکہ دُنیاہَس منٛز۔ اَمیُک سورُے حصہٕ چھُ کمپلیٖٹلی چھُ پٮ۪وان یہِ کَتھ منٛز؟ ناردٲرٕن تہٕ بیٚیہِ ویسٹٲرٕن ہیمِسفیرَس منٛز۔ وۄنۍ پَکو أسۍ برٛونٛہہ کُن۔ بیٛاکھ کانٹِنٮ۪نٹ چھُ south America. The continent lies almost in the southern hemisphere. World's longest mountain range, the Andes, runs through it. It has the world's largest river, Amazon, flowing through it. تہٕ ہُتھ منٛز ووٚن مےٚ لانٛگیسٹ رِور، یَتھ منٛز چھِ لارجسٹ رِور۔ لانٛگیسٹ رِور ووٚن مےٚ ایفریٖکاہَس منٛز، یَتھ زَن ناو چھُ رِور نایِل، نایِل یَتھ ناو چھُ، یَتھ منٛز چھُ لانٛگیسٹ رِور کَتھ کانٹِنٮ۪نٹَس منٛز؟ ایفریٖکاہَس منٛز چھِ پَکان اَپٲرۍ۔ یَتھ منٛز چھِ ساوُتھ امریکہَس منٛز ورلڈُک لارجسٹ ماوُنٹین رینج تہٕ رَنٕز تھرٛوٗ it, south America کِس کَنٹِنٮ۪نٹَس منٛز، یَتھ زَن ناو چھُ دِ اِنڈیٖز۔ بیٚیہِ چھُ اَتھ منٛز، ہُتھ منٛز چھُ لانٛگیسٹ رِور، یَتھ منٛز چھُ لارجسٹ رِور، ہُتھ منٛز چھُ لانٛگیسٹ رِور نایِل۔ کَتھ کانٹِنٮ۪نٹَس منٛز؟ ایفریٖکاہَس منٛز۔ یَتھ منٛز چھِ largest river Amazon flowing through it, south امریکہَس منٛز۔ بیٛاکھ کانٹِنٮ۪نٹ چھُ Australia. Australia is the smallest continent in the world, lying entirely in the southern hemisphere. The island continent, as it is called, is surrounded by oceans and sea on all the sides. Australia چھُ ساروِیو کھۄتہٕ لۄکُٹ کانٹِنٮ۪نٹ دُنیاہَس منٛز، ییٚمیُک سورُے حصہٕ کَتھ منٛز چھُ؟ ساودٲرٕن ہیمِسفیرَس منٛز۔ یہِ کَتھ ہیمِسفیرَس منٛز چھُ یِوان؟ آسٹریلیا کانٹِنٮ۪نٹ، یہِ کانٹِنٮ۪نٹ چھُ یِوان ساودٲرٕن ہیمِسفیرَس منٛز۔ اَتھ چھُ بیٛاکھ ناو آیلینڈ کانٹِنٮ۪نٹ تہِ۔ کیٛازِ؟ کیٛازِکہِ یہِ چھُ پرٛٮ۪تھ سایڈٕ ؤلِتھ کِمو سۭتۍ؟ اَتھ چھُ پرٛٮ۪تھ سایڈٕ اوشین تہٕ بیٚیہِ چھُ اَتھ پرٛٮ۪تھ سایڈٕ سی، سمندر۔ وۄنۍ چھُ لاسٹ کانٹِنٮ۪نٹ اینٹارکٹیکا۔ It is completely in the southern hemisphere. The southern pole is situated at the center of this continent. It is permanently covered with thick ice sheets and there are no human settlements in Antarctica. There are research stations in Antarctica. The Indian research centers are named as Maitri and Dakshin Gangotri. تہٕ یُس یہِ انٹارکٹیکا سرکل، سوری، انٹارکٹیکا کانٹِنٮ۪نٹ چھُ، یہِ چھُ کمپلیٖٹلی کَتھ منٛز؟ ہیمِسفیرَس منٛز یِوان، ساودٲرٕن ہیمِسفیرَس منٛز۔ ساودٲرٕن پول چھُ اَتھ سینٹرَس منٛز، اَمہِ کانٹِنٮ۪نٹ کِس سینٹرَس منٛز چھُ ساودٲرٕن پول۔ تہٕ یہِ چھُ کَوَر، اَتھ منٛز چھُ پوٗرٕ، چھُ یہِ کَوَر کٔرِتھ کَمو سۭتۍ؟ مۄچو مۄچو آیسہٕ کیو شیٖٹو سۭتۍ۔ تہٕ اَتہِ چھُنہٕ ہیوٗمَن سیٹلمٮ۪نٛٹٕس کینٛہہ، اَتہِ چھُنہٕ یِم لِوِنٛگ بیٖنٛگٕس، ہیوٗمَن بیٖنٛگٕس روزان اَتھ کانٹِنٮ۪نٛٹَس منٛز کینٛہہ۔ اَتہِ چھِ واریاہ رِسٔرٕچ سینٹرس بنیامٕتۍ۔ ہِندُستان کٮ۪ن رِسٔرٕچ سینٹرن چھُ اَتہِ ناو مِتری یا چھُس ناو دکشن گنگوتری۔ تہٕ بیٚیہِ کَرٕ بہٕ اَکہِ پھِرِ رِپیٖٹ یِمَن کانٹِنٮ۪نٛٹَن ہٕنٛدِس بارَس منٛز، کٔژ کانٹِنٮ۪نٛٹ چھِ۔ اَکھ چھُ ایشیا، یہِ چھُ لارجسٹ کانٹِنٮ۪نٛٹ۔ یوٗرپ چھُ سمالر دین اِٹ، دوٚیِم کانٹِنٮ۪نٛٹ۔ ترٛیٚیِم چھُ افریقہ، یہِ چھُ سیکنڈ لارجسٹ کانٹِنٮ۪نٛٹ۔ ژوٗرِم چھُ نارتھ امریکہ، یہِ چھُ تھٲڈ لارجسٹ کانٹِنٮ۪نٛٹ۔ پوٗنٛژِم چھُ ساوُتھ امریکہ، شیٚیِم چھُ آسٹریلیا، سٔتِم چھُ Antarctica. With this, I conclude my today's lecture. We will meet, inshallah, next time. Till then, stay home, stay safe. Assalamu alaikum.